اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں آپ کا استاد محمد اکبر لون، ٹیچر UPS ملباغ۔ گوٚبرو، آز یُس اَسہِ سبق چھُ، یعنی کہِ ٹاپِک یُس اَسہِ چھُ آز، ڈِوایزِبِلٹی ٹیسٹٕز آف نمبٲرٕز۔ گوٚبرو، یہِ چھُ کلاس سِکِستھ خٲطرٕ۔ اَتھ منٛز چھُ اَسہِ بالکل ییس تہٕ نوٚوسٕے منٛز لیکھُن، گژھیا نہ گژھیا، یعنی کہِ تقسیٖم گژھیا نہ گژھیا، یُتُے یوتُن۔ اَسہِ چھُنہٕ بِہُن ڈِٹیل سان لیکھُن کِہیٖنۍ۔ اَسہِ چھِ ییٚتہِ نمبٲرٕز دِتھ، مِثال چھُ ییٚتہِ اَسہِ لیکھِتھ چھُ اَسہِ 128 چھُ، 990 چھُ اَسہِ، 1586، یِتھَے کٔنۍ چھِ واریاہ ییٚتٮ۪تھ نمبٲرٕز اَسہِ دِتھ۔ اَسہِ چھُ یِمَن وٕچھُن، أسۍ وٕچھو گۄڈٕ نِمو أسۍ ڈِوایزِبِلٹی باے 2، یعنی کہِ 2 سۭتۍ کَرو أسۍ، 2 سۭتۍ کَرو أسۍ یَتھ ڈِوایڈ یِمَن نمبرَن۔ مگر اَسہِ چھُ اَتھ منٛز اَکھ لایحہ عملہ اَکھ، آسان طریٖقہٕ اَکھ، فارمولا اَکھ اَکیُچ کہِ أسۍ ہٮ۪کو اَتھ آرام سان لیکھِتھ ییس تہٕ نو۔ گوٚبرو، أسۍ چھِ کَران کٲم، یُس ہسا اَسہِ گۄڈٕنیُک نمبر نِمون أسۍ، 2وُک ٹیبٕل نِمون أسۍ، یہِ کَرُن، یہِ چھُ اَسہِ، اَمہِ سۭتۍ چھُ اَسہِ یِمَن نمبرَن کَرُن ڈِوایڈ۔ گۄڈٕ نِمو أسۍ 128، اَتھ گژھیا نہ گژھیا؟ گوٚبرو، اَمہِ خٲطرٕ چھِ فارمولا، گوٚبرو، وٕچھِو سُہ وارٕ تھٲیزیو تُہۍ یاد۔ اگر وَنٕز پُلیس تَل، اگر وَنٕز پُلیس تَل، وَنٕز پُلیس تَل اگر آسہِ 0، 2، 4، 6، 8، یعنی کہِ یِمَن ڈِجٹو منٛز 0، 2، 4، 6، 8، یِمو ڈِجٹو منٛز اگر کانٛہہ تہِ ڈِجٹ آسہِ وَنٕز پُلیس تَل، یِتھ کٔنۍ أسۍ لیکھان چھِ، أسۍ گٔے وَنٕز، ٹٮ۪نٕز، ہنٛڈرنٛڈ، پَتہٕ چھِ کَران أسۍ کٲم، وَنٕز پُلیس تَل اگر 0 آسہِ، 2 آسہِ، 4 آسہِ، 6 آسہِ، 8 آسہِ، یہِ گژھِ یاد تھاوُن گوٚبرو۔ یِم چیٖز چھِ تھاوٕنۍ یاد، یہِ ہیٚکہِ آرام سان أسۍ پَتہٕ أسۍ اَتھ کٔرِتھ۔ وۄنۍ چھُ اَسہِ ییٚتٮ۪تھ 128، 128۔ اَسہِ چھُ وٕچھُن یَتھ گژھِ۔ تُہۍ وٕچھِو، یِمَن منٛز ترٛٲیِو تُہۍ نظر۔ 8 چھا سُہ گوٚبرو؟ گوٚو أسۍ ہٮ۪کو یکدم اَتھ لیکھِتھ، ہاں، اَتھ حظ گژھِ۔ اَتھ کیٛازِ لیوٚکھ اَسہِ اَتھ حظ گژھِ؟ یہِ حظ چھُ، یہِ حظ اَمِچ وَنٕز پُلیس حظ چھُ 8۔ چوٗنٛکہِ 8س حظ چھُ گژھان 2 سۭتۍ ڈِوایڈ۔ اَمہِ پَتہٕ چھُ اَسہِ حضرت 990۔ بالکل چھُ حضرت اَتھ چھُ وَنٕز پُلیس کُس؟ 0۔ اَتھ ہیٚکو أسۍ ییس لیکھِتھ۔ یِتھَے کٔنۍ چھُ اَسہِ 1586، اَتھ تہِ ہیٚکو أسۍ ییس لیکھِتھ۔ کیٛازِ؟ اَمِچ یُس اَسہِ وَنٕز پُلیس تَل 6 چھُ، 6س چھُ گژھان 2 سۭتۍ۔ یِتھَے کٔنۍ چھُ ییٚتہِ اَسہِ، مگر وۄنۍ چھُ اَسہِ ییٚتہِ 275۔ 275۔ چوٗنٛکہِ ییٚتہِ یُس یہِ وَنٕز پُلیس چھِ، یَتھ چھُ 5، یَتھ چھُ 5۔ اَتھ ہیٚکہِ نہٕ گٔژھِتھ کِہیٖنۍ۔ کیٛازِ؟ 5س ہیٚکہِ نہٕ 2 سۭتۍ گٔژھِتھ کِہیٖنۍ، لہذا لیکھو أسۍ اَتھ نو۔ کیٛاہ لیکھوس؟ نو۔ یہِ چھا کَتھ یِوان گوٚبرو سَمٕجھ؟ یِتھَے کٔنۍ چھُ اَسہِ ییٚتہِ 6686۔ اَتھ کیٛاہ چھِ وَنٕز پُلیس؟ 6۔ اَتھ لیوٚکھ اَسہِ ییس۔ وارٕ تھٲیزیو روٗل۔ اَتھ جایہِ چھُ تۄہہِ صرف تھاوُن یہِ یاد، 0، 2، 4، 6، 8۔ اگر یِم وَنٕز پُلیس تَل آسَن، یِمَن یوٗتاہ تہِ بوٚڑ ٲسۍتَن یورٕ نمبر، کوٗتاہ تہِ بوٚڑ نمبر ٲسۍتَن، تِمَن ہیٚکہِ آرام سان 2 سۭتۍ گٔژھِتھ۔ یہِ گوٚو، یہِ فارمولا چھِ اَتھ منٛز یاد تھاوٕنۍ۔ صرف چھُ تۄہہِ یہِ تھاوٕنۍ یاد، وَنٕز پُلیس تَل گژھِ آسُن 0، 2، 4، 6، 8۔ گٔے ژےٚ یہِ کَتھ؟ اَمہِ پَتہٕ پَکو أسۍ، کیٛازِ ٹایم چھُنہٕ یَتھ منٛز آسان یِوان زیادٕ، بہٕ کَرٕ ہا تۄہہِ تفصیٖل سان، وَنہٕ ہا بہٕ تۄہہِ بیٚیہِ تہِ کینٛہہ، بہٕ اَنہٕ ہا واریاہ ڈِجِٹ اَتھ منٛز۔ چوٗنٛکہِ یورٕ چھُ آسان یَتھ ٹایم کَم، أسۍ پَکو وٕنکیٚنَس بیٚکِس پٮ۪ٹھ، 3یَس پٮ۪ٹھ، 3 کِس ٹیبلَس پٮ۪ٹھ۔ 3یُک ٹیبٕل چھُ اَسہِ وَنان کہِ 3 سۭتۍ لیکھِو سُہ تُہۍ ییس تہٕ نو۔ ڈِوایڈ گژھیا نہ گژھیا؟ وٕچھِو سُہ گوٚبرو، اَتھ چھُ تھاوُن یاد، ییٚتہِ چھُ اَسہِ 128۔ اَتھ کَرٕ بہٕ یِم ڈِجِٹ، الگ الگ ڈِجِٹ چھِ، 1 + 2 + 8، یِمَن کَرٕ بہٕ ایڈ۔ یِم کیٛاہ سا سَمے؟ 8، 2، 10، گٔے 11، گوٚو 11۔ یُس یہِ 11 چھُ، اَتھ چھُ مےٚ کَرُن 3 سۭتۍ ڈِوایڈ۔ 3 3s are 9، اَتہِ درٛاو، اَتہِ کیٛاہ درٛاو؟ 2۔ ما ژٕ گوٚوس، لہذا اَتھ لیکھٕ بہٕ نو، اَتھ لیکھٕ بہٕ نو۔ یِتھَے کٔنۍ چھُ پَتہٕ مےٚ ییٚتہِ 990۔ یِمَن یِم ڈِجِٹ یَتھ منٛز چھِ، 9 + 9 + 0، یِمَن کَرٕ بہٕ ایڈ۔ 9 تہٕ 9 کٔژ گٔے؟ 18، 18۔ 18س گژھِ آرام سان، 3 6s are 18۔ گوٚو یَتھ کیٛاہ لیکھٕ بہٕ؟ ییس۔ گوٚو اَسہِ چھُ اَتھ منٛز تھاوُن یاد، یِم یِم ڈِجِٹ چھِ، یِمَن ساروِیَن ڈِجِٹَن چھُ کَرُن ایڈ، پَتہٕ چھُ کَرُن 3 سۭتۍ ڈِوایڈ۔ وارٕ تھٲیزیو یاد روٗل۔ گوٚو یَتھ منٛز چھُو تۄہہِ روٗل تھاوُن یِہو یاد کہِ یِم تہِ ڈِجِٹ آسَن، کوٗتاہ تہِ بوٚڑ ٲسۍتَن نمبر، کوٗتاہ تہِ بوٚڑ نمبر ٲسۍتَن، تِمَن ساروِیَن نمبرَن چھُ کَرُن ایڈ، پَتہٕ چھُ کَرُن 3 سۭتۍ تَتھ ڈِوایڈ۔ اگر تَتھ 3 سۭتۍ گوٚو، تیٚلہِ ہیٚکہِ آرام سان گٔژھِتھ تہِ۔ مثلاً، ییٚتہِ ہاوٕ بہٕ بیٛاکھ رقم تہِ تۄہہِ یَتھ منٛز، + 5 + 8 + 6۔ یَتھ کَرو گوٚبرا أسۍ ایڈ۔ 8 6 14، 14 تہٕ 1 گٔے 15 تہٕ 5 گٔے 20۔ 20 گژھِ، کَرُن چھُ اَسہِ 3 سۭتۍ۔ یَتھ گژھِ نہٕ کِہیٖنۍ، کیٛازِ 3 6s are 18، اَتہِ درٛاو 2۔ وۄنۍ کیٛاہ لیکھو أسۍ؟ یَکدَم لیکھو أسۍ اَتھ نو۔ کیٛازِ؟ یِمَن یِم اَسہِ یِم، یہِ ہسا یہِ 1 + 5 + 8 + 6 اوس، یِمَن کَریو اَسہِ ایڈ کَمہِ سۭتۍ؟ یِمَن کوٚر اَسہِ ایڈ، اَتہِ درٛاو اَسہِ 20، 20یَس کوٚر اَسہِ 3 سۭتۍ تقسیٖم، تَتہِ درٛاو 2، لہذا اَتھ ہیٚکہِ نہٕ گٔژھِتھ کِہیٖنۍ۔ تہٕ یہِ یِتھَے کٔنۍ چھُ تۄہہِ پَکُن اَتھ گوٚبرو پانَے وۄنۍ آرام سان برٛونٛہہ کُن۔ تۄہہِ چھُو صرف روٗل تھاوُن اَتھ منٛز یاد۔ یِم چیٖز چھِ اَتھ منٛز یاد تھاوٕنۍ۔ آز کوٚر اَسہِ اَتھ منٛز 2وُک ٹیبُل تہٕ 3یُک ٹیبُل، کہِ اَتھ منٛز کیٛاہ چھُ اَسہِ روٗل۔ پَگاہ پَکو أسۍ پَتہٕ اَمہِ برٛونٛٹھ کُن 4س پٮ۪ٹھ، 5س پٮ۪ٹھ، 6س پٮ۪ٹھ، یِتھَے کٔنۍ پَکو باقیَن أسۍ، یہِ ہسا یہِ یِمَن نمبرَن پٮ۪ٹھ، یِم اَسہِ یَتھ ایڈ ڈِوایِڈ کَرَن۔ تہٕ دِیِو اِجازت، بِہِو خۄدایَس حوالہٕ۔